السلام علیکم۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ کیٛاہ چھُ یَتھ زمانَس منٛز آز گژھان؟ گَرَس چھِ وۄڈ موج تہٕ گَرَس چھُ کَس تام بَلاے یِوان۔ نہ مےٚ باسان، تۄہہِ تہِ آسِوٕ پَسنٛد کھوٚتمُت یہِ ویٖڈیو۔ یہِ سٲلِم سیٖریٖز، ییٚمِکۍ سٲری ایپِسوڈ، اِنشاء اللہ یہِ مَزٕدار ایپِسوڈ۔ تُہۍ تھٲیِو چَنَل سَبسکرٛایب کٔرِتھ۔ مےٚ باسان، یَتھ ما لَگہِ شیٖن آز۔ ژھَٹھ چھِ کیٛاہ تھٲومٕژ۔ کٔرِو چَنَل جلدی سَبسکرٛایب۔ أسۍ کَرو ویٖڈیو شروٗع۔ بیٚیہِ ٲسِو کمنٹ، لایک تہٕ شیر کران۔ بوزوا؟ نتہٕ کھسِوٕ مےٚ جہل۔ وزیٖر، تۄہہِ خٲطرٕ چھِ اکھ خاص کٲم یۄس بہٕ تۄہہِ دِمو۔ تۄہہِ چھو سۄ سر انجام دِنۍ۔ بوٗزوا؟ بیٚیِس مُلکس منٛز چھُ، بہٕ دِمو تۄہہِ برابر ایڈریس۔ تور چھو تۄہہِ شیٚچھ سوزٕنۍ۔ تتہِ چھُ مےٚ بوے۔ تٔمِس کٔرِو تُہۍ یور دعوت۔ بوٗزتھا؟ مگر یہِ کٲم گژھِ جلد از جلد گژھٕنۍ۔ حضوٗر، یِتھ کٲٹھۍ حض تُہُنٛد حُکُم چھُ، اِنشاء اللہ، بہٕ حض کَرٕ برابر تِتھَے کٲٹھۍ۔ تُہۍ روٗزِو بِلا خوف، مہ ہیٚیِو تُہۍ ٹٮ۪نشَن کِہیٖنۍ تہِ۔ تُہُنٛد برادر حض واتہِ اِنشاء اللہ جلد از جلد یور۔ ہتا میٛانہِ بایا، مےٚ ہا کَریمَے ژےٚ دعوت۔ اَدٕ بہٕ اوسُس سونٛچان کہِ بہٕ کَرٕ ژےٚ سۭتۍ مَشوَرٕ زِ بہٕ بَنیووُس ییٚمہِ مُلکُک بادشاہ۔ مگر بہٕ زَن وٕچھان چھُس، ژٕ تہِ چھُکھ مےٚ باسان خبر کَمہِ مُلکُک بادشاہ بٔنِتھ آمُت یور۔ مےٚ وَنتا، اَہَن، اگرے ییٚتہِ بہٕ بَنووہوس بادشاہ تہٕ ژےٚ سۭتۍ کِتھ کٲٹھۍ سپدیو یہِ واقعہ؟ ہاں؟ میٛانہِ بایا، یِتھ کٲٹھۍ یَتھ چٲنِس مُلکَس منٛز چھِنہ برابر بادشاہ چُنان، تِتھَے کٲٹھۍ ییٚتہِ بہٕ پَران اوسُس نہ، یَتھ مُلکَس منٛز بہٕ پَران اوسُس، تَتہِ تہِ حض چھُ برابر یِتھَے کٲٹھۍ یِوان بادشاہ چُننہٕ۔ بوٗزتھا، تَتہِ تہِ حض چھِ پٲز یِوان، سُہ بیٚہوان نَمَس پٮ۪ٹھ، ییٚمِس نَمَس پٮ۪ٹھ پٲز بیٚیہِ تہٕ ہوٚس چھُ جلدی یِوان تہٕ سجدٕ کران۔ بوٗزتھا، اَدٕ بہٕ تہِ گٔیوس تَتھ مٲلَس منٛز وٕچھنہِ۔ اَدٕ بہٕ نِوہوس تَمہِ مُلکُک بادشاہ بَنٲوِتھ۔ بَس، یُتھُے مےٚ چٲنۍ خبر وٲژ، اَدٕ بہٕ آوُس تیُتھُے یور۔ مےٚ دوٚپ، گۄڈٕ کَرٕ بہٕ بٔڑِس بٲیِس سۭتۍ مُلاقات۔ اَصٕل ہا کوٚرُتھ میٛانہِ بایا۔ بہٕ ہا اوسُس دَپان، وۄنۍ وَنوون أسۍ مول تہٕ موج تہِ، تِمَن تہِ سوزو سیٚچھ تہٕ تِم اَنناووکھ یوٗرۍ۔ اَہَن حض، منٛزٕ آسَن بیٚہوان ژےٚ نِش تہٕ منٛزٕ آسَن بیٚہوان مےٚ نِش۔ تِمو تہِ ہا وٕچھ واریاہ سفر۔ مول ہا اوس اَسہِ زیٚنہِ مٔزوٗرۍ کَران تہٕ اَسہِ اوس پالان۔ أسۍ سوٗزِن بیٚیِس مُلکَس منٛز پَرناونہِ تہٕ لیکھناونہِ۔ اگر نہ تٔمۍ آسہِ ہا سانہِ موٗجوٗب یہِ کوٚرمُت تہٕ آز نہ بَناوہو أسۍ بادشاہ بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ ہا کَرو کٲم، وۄنۍ ہا بُلاووکھ تِم أسۍ یوٗرۍ، بوٗزتھا؟ بیٚیہِ روٗزِ آز وۄنۍ ییٚتہِ ژٕ مےٚ نِشی۔ أسۍ کھٮ۪مو شامَن بَتہٕ پھوٚلہ وَتہٕ پھوٚلہ آرام سان۔ پَتہٕ نیرَکھ اِنشاء اللہ ژٕ صُبنَس واپَس، بوٗزتھا؟ وۄنۍ شۄنٛگو أسۍ آز ییٚتھۍ محلَس منٛزٕے، بوٗزتھا؟ تہٕ میٛانہِ بایا، ووٚنمَے یا پَنُن کرٛیٚہنہٕ ماز، چون حُکُم کِتھ کٲٹھۍ ہٮ۪کہٕ بہٕ ٹٲلِتھ؟ ژےٚ کٔرٕتھ مےٚ ہمیشہِ رہبری، بوٗزتھا؟ ژےٚ کٔرٕتھ مےٚ ہمیشہِ رہبری۔ یہِ ژٕ وَنَکھ، تی ہا کَرٕ بہٕ۔ اَہنہٕ، مےٚ ییٚمہِ ساتہٕ وۄنۍ مَشوَرٕ آسہِ ضوٚرَتھ، بہٕ کٔمِس نِش گژھٕ؟ بہٕ ہا یِمہٕ ژےٚ نِش۔ وَلہٕ کینٛہہ نہ چھُنہٕ، بہٕ ہا روزٕ آز راتَس ییٚتہِ تہٕ صُبنَس نیرٕ بہٕ پَنُن مُلُک واپَس۔ ہَتَے سلیٖمَے، آز حض چھُس بہٕ واریاہ زیادٕ خۄش۔ بوٗزتھَے، آز چھُسَے بہٕ سٮ۪ٹھاہ خۄش۔ اَہنی، یِم تِم زٕ اولاد اَسہِ پالے نَے، یِم تِم بَچہٕ زٕ، ژےٚ نَے چھے پَے کہِ آز کیٛاہ چھِ تِم بَنیمٕتۍ۔ یہِ ہَے ٲسٕکھ شیٚچھ سوٗزمٕژ۔ تِم ہَے چھِ دۄن مُلکَن ہِنٛدۍ، یِمَن منٛز اَسہِ تِم پَرنہِ ترٛاوے، تِم ہَے چھِ تِمَن مُلکَن دۄن ہِنٛدۍ بادشاہ بَنیمٕتۍ۔ بوٗزتھَے، اَمہِ کھۄتہٕ بٔڑ خوشی کیٛاہ ہَے آسہِ سانہِ موٗجوٗب؟ ژٕ وٕچھی، اللہ تعالیٰ ہَن کَتہِ پٮ۪ٹھ کوٚت واتنٲے تِم۔ اَکہِ جنٛگلہٕ منٛز ہَے اَنے مےٚ تِم۔ گَرٕ واتنٲیِم، لیکھنٲیِم، پَرنٲیِم۔ اَہنہِ شوق اوسُکھ بیٚیِس مُلکَس منٛز گژھنُک تہٕ تعلیٖم حٲصِل کَرنُک۔ مگر ژٕ وٕچھ، اللہ تعالیٰ ہَن کِتھ کٲٹھۍ بَنٲے تِم دۄن مُلکَن ہِنٛدۍ بادشاہ۔ اللہ تعالیٰ چھُ تھوٚد تہٕ بوٚڑ، بوٗزتھَے؟ کیٛاہ گوٚو، یہِ چھا کَتھ؟ شُکُر تَس اللہ تعالیٰ ہَس کُن، شُکُر تَس ذاتِ کریٖمَس کُن۔ نہ سُے اَسہِ دۄہَے چارٕ چھُ کَران۔ تٔمۍ سٕنٛزٕے رحمتَے سٲنِس گَرَس منٛز آے، ییٚتہِ پٮ۪ٹھ تِم زٕ شُرۍ یَتھ گَرَس منٛز آے، تَنہٕ پٮ۪ٹھَے اَسہِ آباد گٔے۔ نہ، تِہِنٛدِ خٲطرٕ تہِ گوٚو اَصٕل کہِ تِم بَنے دۄن مُلکَن ہِنٛدۍ بادشاہ۔ وَللہ چھَم وٲنجہِ نِش خوشی، بوٗزتھا؟ دِل گوٚوُم شاد تہٕ خۄش۔ اللہ تعالیٰ کٔرنَکھ بجا، بجا کٔرنَکھ اللہ تعالیٰ۔ نہ حض، مےٚ حض وَنییو اَکہِ لَٹہِ أکۍ مُسافِرَن، دَپیُن، "ژےٚ چھَکھ قٕسمت واجیٚنۍ، چانٮ۪ن شُرٮ۪ن ہُنٛد نصیٖب چھُ واریاہ بوٚڑ، یِم بَنَن بادشاہ اَکہِ لَٹہِ۔" بوٗزتھا؟ تہٕ میٛانہِ بایا، مےٚ وَن تہٕ، اگر بہٕ چھُس وَدُن ہٮ۪وان تہٕ ژٕ کیٛازِ وَدُن ہٮ۪وان؟ خٲرٕے چھا؟ اگر بہٕ گوٚوُس وَدان وَدان ہُشار تہٕ ژٕ تہِ کیٛازِ گوٚکھ وَدان وَدان ہُشار؟ خٲرٕے چھا؟ کیٛاہ دٔلیٖل؟ میٛانہِ بایا، مےٚ وُچھ خواب۔ مےٚ وُچھ اکھ واریاہ بوٚڑ خطرناک خواب۔ مےٚ وُچھ، ییٚمہِ ساتہٕ أسۍ زاے پننہِ ماجہِ، تَمہِ ساتہٕ سٲنۍ موج، یۄس اَسہِ پنٕنۍ موج ٲس، ییٚلہِ أسۍ زاوے تہٕ تَمہِ ساتہٕ تھٲیو سٲنۍ مٲلۍ سٲنِس اَتھَس منٛز دۄنوٕنی نِشان، کیٛازِکہِ أسۍ ٲسۍ ہِوی باسان لۄکٹہِ۔ پَتہٕ یُتھُے أسۍ بٔڑ گٔے تہٕ پَتہٕ گُزرے اَسہِ موج۔ پَتہٕ آیہِ اَسہِ وۄرٕ موج تہٕ تٔمۍ کِتھ کٲٹھۍ دوٚپ سٲنِس بابہٕ جانَس کہِ دوٚپنَس، "مےٚ چھِ یِہٕنٛز وٲنِج ضوٚرَتھ تہٕ بہٕ گژھٕ ٹھیٖک۔" تَمہِ پَتہٕ کِتھ کٲٹھۍ أسۍ ٲسۍ جنٛگلَس منٛز، أسۍ کِتھ کٲٹھۍ أنۍ تٔمۍ زِنۍ مٔزوٗرَن پَنُن گَرٕ تہٕ رٔچھِن پنٛنٮ۪ن شُرٮ۪ن ہِنٛدۍ پٲٹھۍ۔ اَسہِ ٲس یاداشت تہِ گٔمٕژ۔ مےٚ وُچھ یِہوٚے خواب برابر آز تام، یَتھ محلَس تام واتنَس تام وُچھ مےٚ خواب۔ میٛانہِ بایا، مےٚ تہِ ہا وُچھ برابر یِتھَے کٲٹھۍ خواب۔ برابر ہا وُچھُم، یہِ ژےٚ وُچھمُت چھُتھ نا، یی ہا وُچھُم۔ اَسہِ نا ٲس نہٕ یاداشی وٕنیُک تامَتھ کہِ أسۍ کَم چھِ، مگر یہِ خواب وٕچھِتھ باسیو مےٚ سیوٚد کہِ أسۍ چھِ أکِس بادشاہ سٕنٛدۍ نیٚچی۔ تہٕ وۄرٕ ماجہِ کیٛاہ کوٚر اَسہِ سۭتۍ؟ تٔمۍ ژھٕنۍ أسۍ کٔڑِتھ تَمہِ گَرٕ منٛز۔ تٔمِس ٲس سٲنۍ وٲنِج ضوٚرَتھ۔ مگر وۄنۍ ہا گژھٕ ہاو أسۍ واپَس۔ وۄنۍ ہا گژھو أسۍ واپَس پنٛنِس مٲلِس نِش، مگر اگر أسۍ تور واپَس گژھو، وۄنۍ ہا گژھٕ ہاو أسۍ واپَس میٛانہِ بایا تور، مگر یِم تِم مارواتل زٕ چھِنہ، یِمو سون جان بچایو تہٕ أسۍ ژھٕنیکھ یَلہٕ، تِمَن ہا گژھِ پرٛابلِم، کیٛازِکہِ تِمو ہا اوس اَسہِ ووٚنمُت، یور ییٖزیو نہٕ بِلکُل تہِ کِہیٖنۍ۔ أسۍ ہا کَرو وۄنۍ کٲم، أسۍ بدلاوو پَنُن یُس تہِ اَسہِ لباس چھُ، یہِ ژھٕنو أسۍ تبدیٖل کٔرِتھ۔ أسۍ گژھو مُسافِر سٕنٛدۍ پٲٹھۍ تور۔ بوٗزتھا؟ أسۍ گژھو أکِس مُسافِر سٕنٛدۍ پٲٹھۍ تور تَتھ محلَس منٛز۔ بوٗزتھا؟ تِتھ کٲٹھۍ یِمو نہٕ أسۍ پرٛزناونہٕ تہِ کِہیٖنۍ تہٕ نہ گژھِ کٲنٛسہِ پرٛابلِمٕے سانہِ سۭتۍ۔ اَہَن بایا، ٹھیٖک ہا چھُکھ ژٕے وَنان۔ مگر میٛانہِ بایا، ژٕ سونٛچہِ، تٔمۍ وَرٕ ماجہِ کیٛاہ کوٚر اَسہِ سۭتۍ؟ تہٕ سٲنۍ مٲلۍ، یُس اَسہِ مول اوس، تٔمۍ تہِ کیٛاہ کوٚر اَسہِ سۭتۍ؟ ژٕ وٕچھِ، أکِس وۄرٕ زنانہِ ہِنٛدِ موٗجوٗب مَرنایہِ تٔمۍ أسۍ۔ اگر نہٕ سُہ زِنۍ مٔزوٗر اَسہِ تَتھ جنٛگلَس منٛز تُلہِ ہا، پَنُن گَرٕ نِیہِ ہا تہٕ پَرنایہِ ہا، لیکھنایہِ ہا، اَسہِ کھیٛاناوِ ہا، چاناوِ ہا، تِمو نہ دیُت نہٕ اَسہِ زانٛہہ محسوٗس گژھنہٕ کہِ أسۍ ٲسۍ تِمو جنٛگلہٕ منٛز لٔبمٕتۍ۔ ژٕ وٕچھِ تِمو کیٛاہ کوٚر سانہِ موٗجوٗب۔ پنٛنِس مٲلِس ماجہِ ناو یادٕے روٗدۍ۔ موج ٲس، سۄ گُزرے لۄکٹے، مگر مول اوس، تٔمِس تہِ روٗدۍ نہٕ پَتہٕ یادٕے۔ تٔمۍ تہِ مارنٲے أسۍ۔ میٛانہِ بایا، یہِ چھُ دُنیاہُک دستوٗرٕے یُتھُے۔ ییٚتہِ چھُ أکِس سیکنڈس منٛز سارنٕے ہٕنٛز سونٛچ، نیت سٲلِم بدلان۔ بوٗزتھا؟ مگر اَکوے چیٖز چھُ یُس نہٕ اِنسان سُنٛد بدلان چھُ، سُہ گوٚو اِنسان سُنٛد دِل۔ بوٗزتھا؟ اِنسان سُنٛد دِل چھُنہٕ زٕہٕنۍ بدلان۔ اہن، اگر اَسہِ سۭتۍ یوٗت گوٚو، مگر مہ ہےٚ ٹٮ۪نشن۔ ییٚمۍ اللہ تعالیٰ ہن اَسہِ وٕنیُک تام سہارٕ دیُت، سُے دِیہِ ییٚمہِ پتہٕ تہِ سہارٕ۔ اہن، وٕچھان چھُکھ نا، اَسہِ سۭتۍ زن گوٚو یوٗتاہ ظُلم، مگر اَسہِ نَے زانٛہہ باسنٕے دیُت نہٕ اللہ تعالیٰ ہن۔ یُتھ نیک مول تہٕ موج کوٚرُن عطا۔ تِم زَن چھِنہٕ اَسہِ پَنٕنۍ مول تہٕ موج، مگر تِمو اَسہِ یِتھ کٲٹھۍ پٲلۍ، یِتھ کٲٹھۍ رٔچھِکھ۔ اللہ تعالیٰ ہَن کوٚر لاسٹَس اَسہِ پٮ۪ٹھ یُتھ کرم کوٚرُن کہِ أسۍ بَنٲیِن دۄن مُلکہٕ کٮ۪ن ہٕنٛدۍ بادشاہ۔ بوٗزتھا؟ مہ ہےٚ غم، مہ سونٛچ کِہیٖنۍ تہِ۔